51 دۄہ گُزرے، روزدٔری ہٕنٛدِس حالتس اندر پینے کے لیے اللہ پانی مہیا نہیں ہے، کھانے کا ایک لقمہ نہیں ہے۔ 51 دۄہ گٔے ادا۔ فرماوان خواب وُچھُن، خوابس منٛز وُچھُن محمد رسول اللہ۔ أمِس چھُ ہمراہ ابو بکر صدیق، بیٚیہِ چھُ حضرت عمر رضی اللہ تعالیٰ عنہ۔ نبی صٲبن فرمونس، اے میانہِ یار، غم مہ بر کینٛہہ، ہم جانتے ہیں آپ 40 دنوں سے روزہ کی حالت میں ہو، کل آپ ہمارے ساتھ ہی افطار کرنے والے ہیں۔ فرماوان 18 ذی الحجہ، ییٚلہِ نٮ۪صٕف رٲژ ہُنٛد وقت ووت، عثمان غنی صٲبن مُژروو قرآن مجید، أتی چھُ قرآنٕچ تلاوت کران، فسیکفیکہم اللہ، اتھ لفظس پٮ۪ٹھ وٲتۍ، یورٕ آو بٲقین ہُنٛد تلوارِ ہُنٛد وار، عثمان غنی سُنٛد خوٗن آو قرآن مجیدس لاینہٕ۔ أتھۍ جایہِ چھُ جامِ شہادت نوش کران حضرت عثمان غنی۔ پٔرِو انا للہ و انا۔ فرماوان امہِ سۭتۍ ییٚلہِ جامِ شہادت لوٚبُکھ، 12 ؤرین خلافت کرنہٕ پتن، یتھ منٛز زن اسلٲمی انقلاب آو، قرآن مجیدس تدوینی شکل آیہِ اختیار کرنہٕ، مشرق و مغرب، جنوب و شمال اسلٲمی تعلیمات پھٔہلے، لیکن عثمان غنی یاد کرُن چھُ یہِ، أسۍ کرو اِہنٛدِس سیرتس پٮ۪ٹھ تہِ عمل۔ کٔرِو بڑِ انشاءاللہ۔ محبت سان ؤنِو، عثمان اوس حیا دار، بنوا أسۍ تہِ؟ بنوا أسۍ تہِ؟ عثمان غنی اوس تقویٰ گزار، بنوا أسۍ تہِ؟ عثمان غنی اوس وفادار، ذٲتی بدلہٕ نہٕ کینٛہہ۔ آرمی چھِ سٲرٕے کٔمۍ سٕنٛز؟ عثمان غنی سٕنٛز۔ مگر تۄہہِ نہ چھُو نہٕ اجازت۔ ؤنِو، تۄہہِ چھُو نہٕ یِمن سۭتۍ میانہِ خٲطرٕ لڑنس کینٛہہ۔ یہ کریں جو ان کو کرنا ہے۔ ژٕ وُچھ، أسۍ کیٛاہ چھِ کران۔ اسہِ ہمساے زٔمیٖنس لارو جادیو سۭتۍ۔ اسہِ یتنسن تھوڑا بہت تہِ طاقت چھُنہ کٲنٛسہِ اِزا واتناونٕچ۔ پوٚز ؤنۍزیو، مسجدِ منٛز چھُ۔ أسۍ چھا ہٮ۪وان بدلہٕ برابر؟ نہ، بڑِ ؤنِو۔ أسۍ چھا برابر ہٮ۪وان بدلہٕ؟ ییٚمِس 10 پونٛسن ہٕنٛز چھِنہ صلٲحیت، سُہ چھُ پنٕنۍ پٲٹھۍ سۄ ہن عداوت کڑان۔ ییٚمِس 20 پونٛسن ہٕنٛز چھِ طاقت، سُہ چھُ پنٕنۍ ہن عداوت کڑان۔ لیکن یاد تھٲیزِ، ان اللہ لا یضیع اجر المحسنین۔ یِم خداے سٕنٛدِ خٲطرٕ آسن پنٕنۍ زندگی فدا کرن وٲلۍ، تِہُنٛد اجر چھُنہٕ ضایع کران ذاتِ پاکہِ حضرتِ۔ 18 ذی الحجہ چھُ تواریخِ اسلامس منٛز اکھ سُہ واقعہ یتھ پوٗرٕ اُمتِ مسلمہ چھُ یاد کران دۄیو نسبتو سۭتۍ۔ کٔژو؟ دۄیو نسبتو سۭتۍ۔ اکھ چھُ یہِ، اتھ دۄہس پٮ۪ٹھ چھِ شہادت لٔبمٕژ خلیفہ ثانی امیر المومنین عثمان ابن عفان رضی اللہ تعالیٰ۔ بیاکھ نسبت چھِ یہِ، اتھ دۄہس پٮ۪ٹھ چھُ ولایتٕکہِ علی سُنٛد اعلان کوٚرمُت غدیرِ خم کِس موقعس پٮ۪ٹھ جناب محمد رسول اللہ۔ خلیفہ ثانی حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، شان وول صحابی، عظمت وول صحابی، یُس بنو امیہ قریش کہِ خاندانُک پرورد اوس، اور یِمو کوٚر بچپنسٕے اندر اسلام قبول، ییٚلہِ وُنہِ 35، 36 نفرو اوس اسلام کوٚرمُت قبول۔ امہِ پتن ٲسۍ یِم برابر قدمس قدمس پٮ۪ٹھ وفادار جناب محمد رسول اللہ۔ صحابین متعلق چھُ قرآن ونان، رضی اللہ عنہم ورضوا عنہ، خدا گوٚو یِمن رٲضۍ، یِم گٔے خدایس رٲضۍ۔ صحابن متعلق چھُ نبی لولاک صلی اللہ علیہ وسلم فرماوان، اصحابی کالنجوم بأیہم اقتدیتم اہتدیتم۔ صحابہ چھِ آسمان کٮ۪ن تارکن ہٕنٛدۍ مانند، یُس ییٚمہِ سٕنٛز اتباع کرِ سُہ لبہِ ہدایت۔ چاہے ابو بکر صدیق سٕنٛز کرِ، عمر ابن الخطاب سٕنٛز کرِ، عثمان ابن عفان سٕنٛز کرِ، شاہ ولایت سٕنٛز کرِ، یا بیٚیِس صحابی سٕنٛز اتباع کرِ، أمِس چھُ ہدایتٕچ بشارت بوزناوان محمد رسول اللہ۔ اور وۄنۍ کٔرِو تُہۍ انداز، یُس مسلمانن ہُنٛد ترٛیٚیِم خلیفہ آسہِ، ییٚلہِ کائنات کِس تاجدار صلی اللہ علیہ وسلمس گۄڈٕنیتھ اوس نکاح دیُن، تِمو دیُت حضرت عثمان غنی رضی اللہ تعالیٰ عنہس حضرت ام کلثوم رضی اللہ تعالیٰ عنہا۔ یِمو کوٚر انتقال، یِمو دِژ بیٛاکھ کوٗر یِمن نِکھن، حضرت رقیہ رضی اللہ تعالیٰ عنہا۔ اوے چھُ ناوٕے یِمن ذوالنورین، یعنی دو نور والا۔ یِم زٕ نوٗری چشم رسول خداے سُنٛد أمِس نِکھن آیہِ۔ لُکو لاج چِمے گویا کرنہِ۔ ایا حضور صلی اللہ علیہ وسلمن کیازِ دِژ أمِس پٮ۪ٹھس پٮ۪ٹھ زٕ کورِ؟ ییٚلہِ آقائے کونین صلی اللہ علیہ وسلم سٕنٛدِ گوشے مبارکن یہِ کلام ووت، تِمو فرمو، اگر مےٚ 40 کورِ تہِ آسن اکہِ اکہِ، تِم ہاکھ عثمان غنیَس نِکھن اندر۔ یہِ چھُ عثمان غنی سُنٛد مقام، یہِ چھِ عثمان غنی سٕنٛز شان۔ فرماوان مسلمٕکۍ الفاظ چھِ، اکہِ ساتن درٛاو جنازٕ رسول خدایس برونٛٹھ کِنۍ۔ حضور صلی اللہ علیہ وسلم ؤتھۍ نہٕ تھوٚد کینٛہہ۔ صحابو کوٚر عرض، ٹاٹھہِ نبی، تُہۍ چھِو یہوٗدٮ۪ن وۄتھان تھوٚد، تُہۍ کیازِ ؤتھِو نہٕ اتھ جنازس تھوٚد کینٛہہ؟ فرمونکھ، یُس یہِ جنازٕ ییٚمہِ سُنٛد اوس، أمِس اوس عثمان سُنٛد بغض۔ ییٚمِس عثمان سُنٛد بغض آسہِ، تٔمِس چھِنہٕ رحمتِ خۄدا میلان کینٛہہ۔ ییٚمِس عثمان غنی سُنٛد بغض آسہِ، تٔمِس چھَنہٕ رحمتِ خۄدا میلان کینٛہہ۔ عثمان غنی رضی اللہ تعالیٰ عنہ چھُ پروردہ جناب محمد رسول اللہ۔ مکہ سے مدینہ کی طرف جب مسلمانوں نے ہجرت کی، مدینس منٛز اوس نہٕ مسلمانن میلان چنٕچ تریش کینٛہہ۔ حضورو فرمو صحابن، چھا کانٛہہ نفرا یُس مسلمانن تریشہِ ہُنٛد انتظام کرِ؟ فرمو حضرت عثمان غنی رضی اللہ تعالیٰ عنہن، بہٕ حض کرٕ امہِ خٲطرٕ انتظام۔ اتہِ اوس بِرِ رومی ناوُک اکھ کرٛوٗل اکھ، یہِ اوس یہوٗدِس، یہِ آسہِ ہے لوان یِہوے 500-600 دینار۔ مگر یہِ چھُ منگان عثمان غنی صٲبس، دوٚپنس، بہٕ ہسا دِمے، مگر 3000 دینار ہٮ۪مے قۭمتھ۔ کوتاہ؟ عثمان غنیَن کوٚر تبسم، دوٚپنس، ژےٚ توٚگُے یہِ کم قۭمتس کٕنُن۔ بہٕ چھُس 40,000 دینار ہٮ۪تھ آمُت امہِ کرٛیٖلیُک سودا کرنہٕ خٲطرٕ۔ اب مسلمانوں کے لیے وقف کیا، وُنہِ تہِ چھُ یہِ کرٛوٗل مدینس اندر موجودٕے۔ یہِ چھُ عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد مقام۔ کائناتُک تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم اکہِ ساتن بستر مبارکس اندر تشریف فرما، فرماوان، زانوِ مبارکن پٮ۪ٹھ چھُنہٕ پلو پیٖنٛتۍ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ آو۔ نبی صٲب چھِ أتھۍ حالتس اندر کلام کران ابو بکر صدیقن سۭتۍ۔ عمر آو، نبی لولاک چھِ برابر اَمے آیہِ کلام کران۔ ییٚلہِ عثمان غنی آو، نبی گٔے کھڑا، پلو سنبھولُکھ، اَمہِ پتہٕ کوٚرُکھ کلام عثمان غنی صٲبس سۭتۍ۔ ییٚلہِ وۄنۍ سٲری صحابی درٛاے، عائشہ صدیقہ لٔج عرض کرنہِ، یا رسول اللہ، ابو بکر آو، تُہۍ ؤتھِو نہٕ تھوٚد کینٛہہ، پلو ترٛووُ نہٕ زانوِ مبارکس کینٛہہ۔ عمر آو، تُہنٛز حالت روٗز یِہوٚے، لیکن عثمان کے آنے سے یہ حالت کیوں بدل گئی؟ فرمونس، اے عائشہ، کیازِ نہٕ؟ عثمانس چھِ آسمانٕکۍ ملائک حیا کران، اوے کران چھُس پانہٕ حیا محمد رسول اللہ۔ دوٚپنکھ، عثمان چھُ یوٗتاہ حیادار، اگر بہٕ اتھ حالتس منٛز بیٚہمہٕ ہاو، میٲنۍ زانو ٲسۍ نظرِ گژھان۔ عثمان غنی چھُ تیوٗتاہ حیادار، یہِ بارِ ہے نہٕ مےٚ سۭتۍ کلامے کرنس کِہیٖنۍ۔ پیار سے بولو سبحان اللہ۔ یہِ بارے نہٕ کلامے کرنس عثمان غنی رضی اللہ تعالیٰ عنہ۔ یوٗتاہ حیادار عثمان، یوٗتاہ وفادار عثمان، یوٗتاہ تابیا گزار۔ فرماوان قاضی عیاض مالکی شفاس اندر، عثمان غنی رضی اللہ تعالیٰ عنہ کوٚر أکِس جایہِ وضو۔ وضو فرمو، کھڑا گٔے، أتی کوٚرُکھ تبسم۔ صحابو کٔرہس عرض، اے عثمان، تبسم کیازِ کوٚروٕ؟ فرمونکھ، لا نعلم شیئا، بہٕ چھُس نہٕ کِہیٖنۍ زانان۔ اَکہِ دۄہ وُچھُم ییٚتنَس نبی رحمت کران وضو۔ تِم ییٚلہِ کھڑا گٔے، تِمو تہِ کوٚر تبسم۔ بہٕ چھُس نہٕ کِہیٖنۍ زانان، مگر نبی صٲبن کوٚر تبسم، بہٕ تہِ چھُس تَمے موٗجوٗب تبسم کران۔ یہِ گوٚو اتباع جناب محمد۔ تَلہٕ حض بڑِ پہمتھ پر درود صلی اللہ۔ یہِ گٔے نبی صٲبٕنۍ اتباع، یہِ گٔے تابعدٲری۔ مےٚ کچھ نہیں جانتا ہوں، میں نے نبی کو یہاں پہ ایسا کرتے کرتے دیکھ لیا ہے۔ اوے موٗجوٗب کوٚر مےٚ أمۍ آیہِ۔ فرماوان وقتا گوٚو گُزران، زٕ دۄخترِ نیک آیس نِکھن حضرت رسول خدای سٕنٛز صلی اللہ تعالیٰ علیہ وسلم سٕنٛز۔ ییٚمہِ ساتن 6 ہجری گٔے دٲخل، نبی لولاک صلی اللہ علیہ وسلم درٛاے عمرہ کرنہٕ خٲطرٕ مکہ پٮ۪ٹھ مدینہ، مدینہ پٮ۪ٹھ مکہ المکرمس کُن۔ مگر گۄڈٕ سوٗزُکھ عثمانِ غنی۔ کُس سوٗزُکھ؟ دوٚپنس، اے عثمان، ژٕ وٕچھ گۄڈٕ حالات کیٛاہ چھُ مکس اندر، کیٛازِ ٹریٹی چھےٚ گٔمٕژ، معاہدٕ چھُ گوٚمُت۔ گۄڈٕ وٕچھِو تُہۍ مکٕکۍ حالات۔ عثمانِ غنی رضی اللہ تعالیٰ عنہ ییٚلہِ تور وٲتۍ نا، أمِس آو فرماونہٕ، ژےٚ دِموے کرنہٕ، ژےٚ دِموے، مگر حضوٗرس نہٕ کینٛہہ۔ فرمونکھ، مےٚ نَے ضوٚرتھٕے، ییٚلہِ نہٕ مےٚ آسہِ طوافس منٛز رسوٗلِ خدا۔ بہٕ چھُس تیٚلہِ مانان دیٖن، ییٚلہِ مےٚ نبی صٲبن ووٚن۔ نبی کے کہنے پہ نماز بھی مانتا ہوں، قرآن بھی مانتا ہوں، خانہ کعبہ بھی مانتا ہوں۔ ییٚلہِ نہٕ نبی ؤنِو، ییٚلہِ نہٕ، مےٚ کیٛاہ کرُن طوافس؟ فرماوان أتی آیہِ آواز گٔے نٮ۪بر۔ فرموکھ، عثمان گوٚو شہیٖد۔ کیٛاہ گوٚو؟ یہِ آو شہیٖد کرنہٕ۔ نبی رحمت صلی اللہ علیہ وسلم چھِ پکان مکہ المکرمس کُن۔ ییٚلہِ یِمن یہِ خبر وٲژ نا، یہِ شیٚچھ وٲژ، یِمو أنۍ صحابی بُلٲوِتھ، فرمونکھ، أسۍ ہٮ۪مو تۄہہِ بیعت۔ کیٛاہ ہٮ۪مو؟ عثمانِ غنی سٕنٛدِس شہادتس متعلق، یعنی اگر تِم شہیٖد ٲسۍ آمٕتۍ کرنہٕ، تہٕ اَسہِ ما پیٚیہِ جنگ تیٚلہِ کرُن؟ تُہۍ چھِوا اتھ جنگس سۭتۍ؟ اتھ پٮ۪ٹھ ہیٚژ صحابن بیعت جناب محمد عربین۔ أتھۍ چھِ أسۍ ونان بیعت الرضوان۔ کیٛاہ چھِس ونان؟ بڑِ بڑِ ونان بیعت الر۔ فرماوان ییٚلہِ یہِ گٔے، ساروی دِژ نا بیعت، اتھ تُلِکھ، ترٲیِکھ نبی سٕنٛدِس دستِ مبارکس کٮ۪تھ۔ أتی تُل نبی صٲبن دستِ مبارک، یہِ ترٛووُن بیٚیِس دستِ مبارکس کٮ۪تھ۔ فرمون، یہِ چھُ عثمان سُنٛد دستِ مبارک، یہِ تہِ چھُ کران مےٚ سۭتۍ بیعت۔ بڑِ بڑِ ون سبحان اللہ۔ صحابو دِتۍ دستِ مبارک بیعت کرنہٕ خٲطرٕ۔ نبی صٲبن تُل اکھ دستِ مبارک، یہِ ترٛووُن بیٚیِس دستِ مبارکس کُن۔ فرمون، یہ عثمان کا ہاتھ ہے، وہ بھی مجھ سے بیعت فرما رہا ہے۔ گویا نبی کے ہاتھ کو اللہ نے قرآن میں فرما دیا، یہ میرا ہاتھ ہے، مگر عثمان سٕنٛدِس دستِ مبارکس فرماوان نبی، یہ میرا ہاتھ ہے، یہ میرا دست مبارک ہے۔ فرماوان بیعت ہیٚچ صحابہ کرامن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تابعدار نبی چھُ عثمان، خلوت گزار چھُ عثمان، تقوی گزار چھُ عثمان، کرورُک مالک، ارب پتی مالک عثمان غنی رضی اللہ تعالیٰ عنہ۔ فرماوان، مگر ییٚلہِ دیٖنس خدمتُک وقت اوس واتان، برونٛہہ برونٛہہ اوس آسان قربان کرنہِ عثمان غنی رضی اللہ تعالیٰ عنہ۔ مالدار صحابی، یُتھ مالدار اوس نہٕ مکہ المکرمس اندر کانٛہہ، یُتھ مالدار اوس نہٕ مدینہ المنورس اندر کانٛہہ، مگر امہِ باوجود حیادار عثمان، شرمدار عثمان۔ أکِس روایتس اندر بیان کران جناب رسول خدا، آسمانس تل کنہِ اوس نہٕ تیوٗتاہ کانٛہہ حیادار، یوٗتاہ حیادار اوس حضرت عثمان۔ بڑِ بڑِ ون سبحان اللہ۔ نہ محبت سان ون۔ اتنا کوئی حیادار تھا ہی نہیں۔ نہ اوس کانٛہہ، نہ آسہِ کانٛہہ۔ یوٗتاہ باحیا اوس حضرت عثمانِ، بڑِ ون عثمانِ غنی رضی اللہ تعالیٰ عنہ۔ آز کیٛازِ گٔے جان مرگی؟ أسۍ بنے بے حیا۔ ؤنِو، کیٛاہ بنے؟ نیٚچوِس چھُنہٕ مٲلۍ سُنٛد حیا کینٛہہ، مُقتدیَس چھُنہٕ اِمام سُنٛد حیا کینٛہہ، کٲنٛسہِ چھُنہٕ زِٹھۍ سُنٛد حیا کینٛہہ، ریش سفید سُنٛد حیا کینٛہہ۔ حدیثٕکۍ الفاظ چھِ، ییٚلہِ تۄہہِ حیا مۄکلیو، ییٚلہِ تۄہہِ پتہٕ یہِ خۄش گژھیو تہِ کٔرِو۔ یعنی سورُے عزت وقار چھُ تیٚلہِ، ییٚلہِ تۄہہِ حیا آسیو۔ ییٚلہِ تُہۍ بے حیا بٔنِو، اَمہِ پتہٕ چھُنہٕ تۄہہِ اسلامک لِمِٹیشنز کینٛہہ۔ آز گٔے جان مرگی اوے، أسۍ بنے بے حیا۔ بے حیا بنے۔ گرس منٛز تہِ بے حیٲیی۔ صحیح چھا؟ بازرن منٛز، وتہِ وتہِ، پارکن منٛز۔ حیٲیی مۄکلیو۔ یۄس اسہِ سوشل میڈیاہس پٮ۪ٹھ گنٛد چھےٚ نا پننٮ۪ن کٲشرٮ۪ن کورٮ۪ن ہٕنٛز نظرِ گژھان، یِم چھا غیر مسلم گرن ہٕنٛز کِنہٕ مسلمان گرن ہٕنٛز؟ مگر حیا کا جنازہ نکل چکا ہے کہ مول چھُ یوٗتاہ دیوٗس بنیومُت، یہ دیکھتا ہے۔ ہے پننہِ کورِ ہٕنٛز بے حیٲیی، لیکن آہ بھی نہیں کر رہا ہے۔ بوے بنیاو یوٗتاہ دیوٗس، یہ دیکھ رہا ہے، لیکن آہ تہِ چھُنہٕ کران کینٛہہ۔ مگر عثمانِ غنی یاد کرنُک پیغام چھُ یِہوٚے کہِ کائناتس منٛز نہٕ یُتھ حیا کٲنٛسہِ، یُتھ عثمانِ غنیَس۔ یُس عثمانس سۭتۍ محبت آسہِ کرن وول، سُہ آسہِ پانہٕ تہِ حیادار، پننِس عیالس تہِ حیٲہٕچ تعلیٖم دِوان وول۔ ییٚلہِ حیا مۄکلیاو، ؤنِو ییٚلہِ، پتہٕ یہِ خۄش گژھِو تہِ کٔرِو۔ آز کتہِ چھُ وۄنۍ سُہ حیا؟ سُہ نَے چھُنہٕ نظرِ اَسہِ گژھان۔ نہ چھُ کٲنٛسہِ بٔڑۍ سُنٛد، نہ چھُ یہِ حظ ہمسایہِ سُنٛد، نہ چھُ ریش سفید بُزرگہٕ سُنٛد، نہ چھُ امام صٲبُن، نہ چھُ پیٖر صٲبُن۔ اب کسی کا حیا ہی نہیں رہا ہے، اوے چھِ جانہٕ مرگی، اوے چھِ جانہٕ مرگی۔ تیٚلہِ یِم سٲنۍ حیادار اسلاف ٲسۍ نا، تِم ٲسۍ مسجدِ منٛز، رقت ٲس طٲری آسان تِمن، خوف اوسُکھ طٲری آسان۔ أسۍ چھِ آسان ٹسنہٕ کران مسجدِ منٛز۔ یہِ چھا حیا؟ یہِ چھا حیِچ کیفیت؟ أسۍ چھِ آسان أچھو سۭتۍ اکھ أکِس گِنٛدان مسجدِ منٛز۔ یہِ چھا حیا؟ یاد تھٲیزِ، بے حیاہس چھُ اللہ تعالیٰ تہِ ناراض، بے حیاہس چھُ ناراض حضرت محمد رسول اللہ۔ ہیٚکہِ نہٕ یہِ رحمتس امیدوار گٔژھِتھ کینٛہہ۔ عثمانِ غنی رضی اللہ تعالیٰ عنہ با حیا، زُو وندو ؤنِو بڑِ، کیٛاہ چھُ؟ تقویٰ گزار، عاشق رسول، دیندار، زہد اپناون وول، ورع اپناون وول، خلوتس جلوتس منٛز اللہ تعالیٰ سُنٛد خوف تھاون وول، قرآن مجید کمپائل کرناون وول۔ اوٚتامتھ اوس قرآن مختلف نسخن اندر، مگر اتھ بنوو اکھ کتابی شکل ڈیورنگ the caliphate of حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ اتھ بنے کتابی شکل حضرت عثمان غنی سٕنٛدِس دربارس اندر، اہندِس دورِ خلافتس اندر، 2.5 ؤرین۔ کۭتِس کالس؟ ابو بکر صدیق خلافت چلاوان، 10 ؤرین عمر ابن الخطاب خلافت چلاوان۔ کوتاہ کال گوٚو؟ 12.5 ؤری۔ امہِ پتن چھُ شورا کہِ ڈیسیجن سۭتۍ خلیفہٕ بنان حضرت عثمان غنی۔ ؤنِو عثمان رضی اللہ تعالیٰ عنہ، یِمو کٔر 12 ؤرین۔ کۭتِس کالس؟ بڑِ وَن، کۭتِس کالس؟ گۄڈٕنِکۍ 6 ؤری روٗدۍ واریاہ اصل۔ کیٛاہ روٗدۍ؟ اتھ منٛز گٔے ایکسپینشن اسلامٕچ، علم وٲژ باقین مُلکن اندر، قرآن مجید آو کمپائل کرنہٕ، دیگر معاملات گٔے گۄڈٕنِکٮ۪ن 6 ؤرین۔ کٔژن؟ یِم روٗدۍ پُر امُن۔ مگر ییٚلہِ نٔے 6 ؤری دٲخل گٔے، اڑٮ۪ن بنے اکھ مسلہٕ۔ پرٛٮ۪تھ کانٛہہ چھُنہ پنٕنۍ ذٲتی عناد یژھان انُن۔ یۄس تہِ کانٛہہ سمٲجی کٲم آسہِ، ییٚمِس صٲبس چھُ ہوکُن رُجحان، یہِ چھُ پنٕنۍ عناد کڑان، یہِ چھُنہٕ سونٛچان ملتُک مفاد کیٛاہ چھُ۔ ییٚمِس صٲبس چھُ ہوکُن رُجحان، أمۍ سٕنٛدِس دِلس منٛز چھِ حب بدنیتی، یہِ چھُ پنٕنۍ اغراض و مقاصد، ذلیل مقاصد پوٗرٕ کرنہٕ خٲطرٕ بڑٮ۪ن مقصدن کھلواڑ کران۔ خبر تۄہہِ چھا توجہ مےٚ کُن؟ یہِ سانہِ سماجُک وٕنکیٚنس اکھ ملی تقاضہٕ چھُ۔ اڑٮ۪ن چھُ شوق، أسۍ گژھو پریزیڈنٹ بنٕنۍ، أسۍ گژھو ذمہٕ دار بنٕنۍ۔ اگر خالد بن ولید سُنٛد شوق آسہِ، یہِ شوق کہِ ییٚلہِ یہِ سپہ سالار اوس، پتہٕ چھُس لیکھان عمر، وۄنۍ نہٕ ژٕ سپہ سالار کینٛہہ، وۄنۍ چھُکھ ژٕ عام سپاہ۔ فرماوان، أمۍ تُج سپہ سالٲری ہٕنٛز وردی، یہِ کٔڑٕن نٮ۪بر۔ امہِ پتہٕ لوگُن بیٚیہِ لڑُن سپاہ سٕنٛدِ پٲٹھۍ۔ باقیو فرموو، ہس، ژےٚ ما گٔے پننہِ جایہِ انسلٹ؟ اوٚتانۍ اوسُکھ ژٕ کمانڈر، اوٚتانۍ اوسُکھ، وۄنۍ چھُکھ سپاہ۔ دوٚپنکھ، مےٚ کیٛاہ کرُن کمانڈری؟ بہٕ اوسُس کمانڈر ٲسِتھ تہِ ژھانڈان رضایہِ خۄدا۔ مرحبا، رضایہِ سپاہ ٲسِتھ تہِ چھُس رضایہِ خۄدا۔ اسہِ چھُ میکزِمم مسجدن منٛز، خانقاہن منٛز، آستانن منٛز آسان زِٹھٮ۪ن ہُنٛد تنازعہٕ الگ۔ یِمن صرف چھُ یہِ طمع، أکِس چھُ طمع بہٕ گژھٕ چیئرمین، بیٚکِس چھُ طمع بہٕ گژھٕ پریزیڈنٹ آسُن، بہٕ ہسا گژھٕ عہدٕ دار آسُن۔ ییٚمہِ سۭتۍ سانٮ۪ن خانقاہن ہُنٛد نظام تہِ درہم برہم گوٚو۔ اور یِہے حالت ٲس ڈیورنگ the caliphate of حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ 6 ؤرین چھُ سٲرٕے خلافت چلان ٹھیٖک۔ 6 ؤرین منٛز اڑٮ۪ن درٛاو اکھ غرض، تِمو دوٚپ، نہ، أسۍ کِتھ پٲٹھۍ کرو پنٕنۍ انٲیت نٮ۪بر؟ بیٚکِس درٛاو بیٛاکھ غرض۔ یوٚتامَتھ یِم مُختٔلِف شرپسنٛد عناصر سمکھے نا، اَمہِ پتن بنیٛاو یہِ اکھ بوٚڑ محاصرٕ، یتھ منٛز بٲغی آے۔ کٕم آے؟ بڑِ بڑِ ون، بٲغی یِم آے۔ یِمو کوٚر کریک ڈاؤن عثمانِ غنی سٕنٛدِس دولت خانس۔ کیٛاہ کوٚرُکھ، مگر یہِ چھُنہٕ بٲگین ہُنٛد ژھوٚرُے کمال کینٛہہ۔ اتھ پٔتۍ کِنۍ اوس کٲنٛسہِ اکھ ذٲتی مقصد، تۄہہِ نہ چھُو توجہٕے۔ بیٚکِس اوس، اسہِ ییٚلہِ گرس منٛز لڑٲے آسہِ نا، یہِ چھِ أسۍ واتناوان مسجدِ منٛز۔ ؤنِو پوٚز، میانہِ کنہِ چھُ خۄدا۔ چھا واتناوان؟ لعنت چھِ تٔمِس انسانس یُس گرِچ لڑٲے انہِ مسجدِ اندر۔ افسوس چھُ تٔمِس انسانس یُس گریلو تنازٕ مسجدِ منٛز دٲخل کرِ۔ یہِ سورُے بار مولویس کھالہِ، مسجد کھالہِ، سسٹمس کھالہِ۔ مسجد چھِ الگ۔ ژےٚ گریلو معاملات کیٛاہ چھُ، تِم مہ کرُکھ ژٕ دٲخل مسجد ہٕنٛدِس معاملاتس اندر۔ مگر یہِ چھُ اسہِ وٕنکیٚنس میکزِمم جاین یہِ حال نظرِ گژھان۔ عثمانِ غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز تہِ گوٚو یی۔ شٲطِر ٲسۍ ہر وقتہٕ، منافق ٲسۍ ہر وقتہٕ، شرپسند عناصر ٲسۍ ہر وقتہٕ۔ 40 دۄہہِ پٮ۪ٹھٕ 51 دۄہن تامَتھ چھُ چلان کرٛیک ڈاوُن عثمانِ غنی سٕنٛدِس دولت خانس۔ نیٚبٕرۍ کِنۍ چھُنا فوج أمۍ سُنٛد؟ نہ، تۄہہِ نَے توجہٕے۔ عثمانِ غنی، اَسہِ دِ حظ اجازت، اَتہِ چھُ امام حسن تہِ، مےٚ دِ حظ اجازت، بہٕ حظ لڑٕ یِمن سۭتۍ۔ فرمونکھ، بہٕ بنہٕ نہٕ سُہ خلیفہٕ ییٚمۍ سٕنٛز تلوار خوٗنہٕ سۭتۍ آلوٗدٕ گژھِ۔ میانہِ طرفہٕ چھُنہٕ تۄہہِ اجازت بدلہٕ ہٮ۪نس، ان کو کرنے دو جو کرنا ہے۔ دپان 50 دۄہ گُزرے۔ کٔژ؟ تریشہِ دام تہِ چھِنہٕ دِوان اندر تراونہٕ۔ ییٚمۍ کرٛیوٗلٕے ہیوٚت مٔلۍ، ییٚمۍ کرٛیوٗلٕے ہیوٚت، سٲری مدیٖنٕکۍ چاونٲیِن تریش۔ از چھُنہٕ تٔمِس 40 دۄہن یِوان تریشی دِنہٕ۔ 51 دۄہ گُزرے، روزدٔری ہٕنٛدِس حالتس اندر، پینے کے لیے اللہ پانی مہیا نہیں ہے، کھانے کا ایک لقمہ نہیں ہے۔ 51 دۄہ گٔے ادا۔ فرماوان خواب وٕچھُن، خوابس منٛز وٕچھُن محمد رسول اللہ۔ أمِس چھُ ہمراہ ابو بکر صدیق، بیٚیہِ چھُ حضرت عمر رضی اللہ تعالیٰ عنہ۔ نبی صٲبن فرمونس، اے میانہِ یار، غم مہ کر، ہم جانتے ہیں آپ 40 دنوں سے روزہ کی حالت میں ہو، کل آپ ہمارے ساتھ ہی افطار کرنے والے ہیں۔ فرماوان 18 ذی الحجہ، ییٚلہِ نصب رٲژ ہُنٛد وقت ووت، عثمانِ غنی صٲبن مُژروو قرآنِ مجید، أتی چھُ قرآنٕچ تلاوت کران، فسیکفیکہم اللہ، اتھ لفظس پٮ۪ٹھ وٲتۍ، یورٕ آو بٲگٮ۪ن ہُنٛد تلوارِ ہُنٛد وار، عثمانِ غنی سُنٛد خوٗن آو قرآنِ مجیدس لاینہٕ۔ أتھۍ جایہِ چھُ جامِ شہادت نوش کران حضرت عثمانِ غنی۔ پٔرِو انا للہ و انا۔ فرماوان امہِ سۭتۍ ییٚلہِ جامِ شہادت لوٚبُکھ، 12 ؤرین خلافت کرنہٕ پتن، یتھ منٛز زن اسلٲمی انقلاب آو، قرآنِ مجیدس تدوینی شکل آیہِ اختیار کرنہٕ، مشرق و مغرب، جنوب و شمال اسلٲمی تعلیمات پھٲلے۔ لیکن عثمانِ غنی یاد کرُن چھُ یہِ، أسۍ کرو اِہنٛدِس سیرتس پٮ۪ٹھ تہِ عمل۔ کٔرِو بڑِ انشاءاللہ۔ محبت سان ؤنِو، عثمان اوس حیا دار، بنوا أسۍ تہِ؟ بنوا أسۍ تہِ؟ عثمانِ غنی اوس تقویٰ گزار، بنوا أسۍ تہِ؟ عثمانِ غنی اوس وفادار، ذٲتی بدلہٕ نہٕ کینٛہہ۔ آرمی چھِ سٲرٕے کٔمۍ سٕنٛز؟ عثمانِ غنی سٕنٛز۔ مگر تۄہہِ نہ چھُو نہٕ اجازت۔ ؤنِو، تۄہہِ چھُو نہٕ یِمن سۭتۍ میانہِ خٲطرٕ لڑنس کینٛہہ۔ یہ کریں جو ان کو کرنا ہے۔ ژٕ وٕچھ، أسۍ کیٛاہ چھِ کران۔ اسہِ ہمساے زٔمیٖنس لارو جادیو سۭتۍ۔ اسہِ یتنسن تھوڑا بہت تہِ طاقت چھُنہ کٲنٛسہِ اِزا واتناونٕچ۔ پوٚز ؤنۍزیو، مسجدِ منٛز چھُ۔ أسۍ چھا ہٮ۪وان بدلہٕ برابر؟ نہ، بڑِ ؤنِو۔ أسۍ چھا برابر ہٮ۪وان بدلہٕ؟ ییٚمِس 10 پونٛسن ہٕنٛز چھِنہ صلٲحیت، سُہ چھُ پنٕنۍ پٲٹھۍ سۄ ہن عداوت کڑان۔ ییٚمِس 20 پونٛسن ہٕنٛز چھِ طاقت، سُہ چھُ پنٕنۍ ہن عداوت کڑان۔ لیکن یاد تھٲیزِ، ان اللہ لا یضیع اجر المحسنین۔ یِم خداے سٕنٛدِ خٲطرٕ آسن پنٕنۍ زندگی فدا کرن وٲلۍ، تِہُنٛد اجر چھُنہٕ ضایع کران ذاتِ پاکہِ حضرتِ پروردگار۔ روٗزِن تۄہہِ تہِ مہربان، یتھ جماعتس مہربان۔ صلی اللہ علیک یا رسول وسلم علیک۔ دوٗرِ رَنہٕ چٲنی مےٚ زولنم جگر، چون دوٗرٮ۪ر چھُنا زران عاشق۔ اللہ۔ تُل قلم لیکھ مےٚ حُکمِ دُشوٕنی عالمن بنیم۔ اللہ صلی اللہ علیک یا۔ اے ربا، بیمارن بخش شفا، قرض دارن قرض ادا، یتھ جماعتس نارس گلزار، مولائے کریمہ کشیرِ ہندس نارس گلزار، یہ جماعت کرُن کامیاب، یا اللہ کرُن کامیاب۔ اے ربا، سٲنۍ دل کر منور، سٲنۍ وجود کر منور، سٲنۍ خانہٕ کر منور، سانٮ۪ن گۄنہن مغفرت، ارواحن مغفرت۔